اکھ اہم مسلہٕ چھُ، یہِ بوٗزِو۔ یَوٕ پٮ۪ٹھ واریاہن جایَن فون، دوٚپُکھ، ہتہٕ حظ، آز چھُ جمعہ دۄہ ییٚلہِ واتان چھُ، أسۍ حظ چھِ 12:30 بانٛگ پران۔ کٔژِ بجہِ چھُ گژھان شروٗع ظہر؟ 12:45۔ تِمو دوٚپ، أسۍ حظ چھِ کٔژِ بجہِ پران بانٛگ؟ 12:30۔ اَسہِ چھِ حظ یہِ بانٛگ یِوان کِنہٕ کِہیٖنۍ؟ خبر تُہۍ کٔژِ بجہِ چھِو پران؟ تُہۍ تہِ ما چھِو پران؟ تُہۍ چھِو برابر؟ چلو، ماشاء اللہ۔ آز چھِ ظہر نماز گژھان شروٗع کٔژِ بجہِ؟ 12:45۔ امہِ برونٛٹھ یی نہٕ 2 منٹ تہِ بانٛگ پرنہٕ۔ برابر ییٚلہِ ٹایم آسہِ گژھان، ادٕ ٲسِو بانٛگ پران۔ اوٚتام چھُ آسان مکروہ وقت چلان، امہِ ساتہٕ یی نہٕ اذان تہِ کینٛہہ تہٕ نماز تہِ کینٛہہ۔ تُہۍ چھِو، آیوا کتھ سمجھ؟ یعنی مکروہ وقتن منٛز چھنہٕ نہ یِوان اذان، نہ یِوان، بلکہ فقہائے احنافو چھِ تصریح کٔرمٕژ، وضاحت کٔرمٕژ، اگر ہسا مکروہ وقتس اندر یا ٹایمہٕ برونٛٹھ آیہِ اذان دِنہٕ، سۄ چھِ نَے پرٕنۍ۔